بسم اللہ الرحمن الرحیم۔ السلام علیکم میرے پیارے بچو۔ جماعت چوتھی، موضوع سچا انصاف۔ آج ہم سچا انصاف کا دوسرا حصہ پڑھیں گے۔ پہلا حصہ ہم نے پڑھا ہے، اب اس کا دوسرا حصہ ہم پڑھیں گے۔ آپ اپنا پیج نمبر 24 نکالیے اور پہلی سطر یہاں پر دیکھیں۔ حضرت عمر رضی اللہ تعالیٰ عنہ نے دیکھا تو واقعی ہانڈی میں صرف پانی اور کچھ کنکریاں تھے۔ اس عورت کے پاس کھانے کو کچھ نہیں تھا۔ بچے بھوک سے بے حال ہو رہے تھے۔ ان کی تسلی کے لیے عورت نے چولہا جلا کر ہانڈی میں پانی اور کنکریاں ڈال دی تھی، تاکہ بچے یہ سمجھیں کہ کھانا پک رہا ہے۔ عورت بیوہ تھی، بچے یتیم تھے، گھر میں کمانے والا کوئی نہ تھا۔ بیت المال سے بھی کوئی وظیفہ مقرر نہیں ہوا تھا۔ آپ نے درد بھرے لہجے میں کہا، "مائی، خلیفہ کو تم نے اطلاع کیوں نہ دی؟" عورت نے جواب دیا، "میرے اور عمر رضی اللہ تعالیٰ عنہ کے درمیان اللہ فیصلہ کرے گا۔ میں ان سے کیوں کہوں گی؟ ان کا فرض ہے کہ وہ اپنی رعایا کی خبر گیری کرے۔ اگر وہ اپنا فرض پورا نہیں کر سکتے تو ان کو خلیفہ بننے کا کیا حق ہے؟" حضرت عمر رضی اللہ تعالیٰ عنہ پریشان ہو گئے۔ یہ سن کر وہ فوراً بیت المال پہنچے، آٹا، گھی اور کھجوریں لیے پیٹ پر لاد کر چلنے لگے تو آپ کے غلام نے کہا، "امیر المومنین، آپ کیوں تکلیف کر رہے ہیں؟ لائیے میں پہنچا دوں۔" حضرت عمر رضی اللہ تعالیٰ نے کہا، "نہیں، جب قیامت میں تم میرا بوجھ نہیں اٹھا سکتے تو آج میں تم سے اپنا بوجھ کیوں اٹھاؤں؟" یہ کہہ کر آپ سارا سامان خود لے کر اس عورت کے پاس پہنچے، خود بیٹھ کر چولہا پھونکا، کھانا تیار کر کے بچوں کو پیٹ بھر کھلایا۔ بچے ہنسی خوشی سو گئے۔ چلتے وقت عورت نے کہا، "اے رحم دل انسان، خلیفہ بننے کے لائق تو تم ہو، نہ کہ عمر رضی اللہ تعالیٰ عنہ۔" حضرت عمر رضی اللہ تعالیٰ عنہ بولے، "مائی، معاف کرنا، عمر رضی اللہ تعالیٰ عنہ میں ہی ہوں، مجھ سے واقعی کوتاہی ہوئی ہے کہ اب تک آپ کی خبر نہ پوچھی۔" اس کے بعد حضرت عمر رضی اللہ تعالیٰ عنہ نے بیت المال سے عورت اور بچوں کا وظیفہ مقرر کیا۔ بیٹا، اب دوبارہ یہاں دیکھو، حضرت عمر رضی اللہ تعالیٰ عنہ نے دیکھا تو واقعی ہانڈی میں صرف پانی اور کچھ کنکریاں تھا۔ ییٚمہِ ساتہٕ حضور حضرت عمر رضی اللہ تعالیٰ عنہ اتھ ٹٮ۪کرِ منٛز وُچھ، پٔزۍ پٲٹھۍ ٲس اتھ ٹٮ۪کرِ منٛز صرف آب تہٕ کنہِ پھٔلۍ لٲگِتھ۔ اس عورت کے پاس کھانے کو کچھ نہیں تھا۔ أمِس عورت، أمِس زنان مٔڈِس اوس نہٕ کھٮ۪ن چٮ۪ن خٲطرٕ کِہیٖنۍ۔ یِم بچہِ ٲسۍ بۄچھِ سۭتۍ بے حال، یِم ٲسۍ بۄچھِ سۭتۍ بے حال گٔمٕتۍ۔ أمۍ زنانہِ اوس کوٚرمُت کٲم، ان کی تسلی کے لیے عورت نے چولہا جلا کر ہانڈی میں پانی اور کنکریاں ڈال دی تھی، تاکہ بچے یہ سمجھیں کہ کھانا پک رہا ہے۔ أمۍ زنان مٔڈۍ ٲس اتھ دانس پٮ۪ٹھ یہِ ٹٮ۪کٕر لٲجمٕژ، اتھ منٛز اوسُن آب تہٕ کنہِ پھٔلۍ ترٛٲومٕتۍ، تاکہِ بچہِ سمجھن کہِ کھٮ۪ن چٮ۪ن یُس یہِ چھُ رنان، کھٮ۪ن چٮ۪ن گژھِ تیار تہٕ أسۍ کھٮ۪وو۔ مگر یہِ عورت ٲس بیوہ، أمِس اوس پنُن خاندار گُزریومُت، یِم بچہِ ٲسۍ یتیٖم، گرس منٛز اوس نہٕ کٕہٕنۍ تہِ کماون وول۔ بیت المال سے بھی کوئی وظیفہ مقرر نہیں ہوا۔ بیت المال منٛز تہِ اوس نہٕ یِمن کانٛہہ وظیفہٕ مقرر آمُت کرنہٕ۔ بیٹا، بیت المال گوٚو سرکٲرۍ خزانہٕ، یتھ منٛز مُسلمان پنٕنۍ صدقات جمع چھِ کران، تتھ چھِ ونان بیت المال۔ اتہِ تہِ اوس نہٕ أمِس کانٛہہ وظیفہٕ آمُت مقرر کرنہٕ۔ آپ نے درد بھرے لہجے میں کہا، "مائی، خلیفہ کو تم نے اطلاع کیوں نہیں دی؟" موج، ژےٚ کیٛازِ چھُتھ نہٕ اِسلٲمی خلیٖفہٕ بادشاہَس کیٛازِ دیُتُتھ نہٕ ژےٚ اَمہِ خٲطرٕ کانٛہہ اطلاع؟ ژےٚ کیٛازِ دِژٕتھ نہٕ خبر تٔمِس؟" عورت نے جواب دیا، زنان دیُت جواب، أمۍ خاتوٗن دیُت جواب، "میرے اور عمر کے درمیان اللہ فیصلہ کرے گا۔ مےٚ تہٕ حضرت عمر رضی اللہ تعالیٰ ہس درمیان کرِ خداے فٲصلہٕ۔ میں ان سے کیوں کہوں گی؟ بہٕ کیٛازِ ونہٕ تٔمِس؟ ان کا فرض ہے کہ وہ اپنی رعایا کی خبر گیری کرے۔ یہِ چھُ بادشاہ سُنٛد فرض کہِ سُہ کرِ پننِس عوامس ہیٚیہِ سُہ خبر۔ اگر وہ اپنا فرض پورا نہیں کر سکتے، اگر نہٕ سُہ پنُن یہِ فرض پوٗرٕ ہیٚکہِ کٔرِتھ، تیٚلہِ چھُنہٕ تٔمِس مُسلمانن ہُنٛد بادشاہ بننُک کٕہٕنۍ تہِ حق۔" حضرت عمر ییٚلہِ أمۍ سٕنٛز یہِ کتھ باتھ بوٗز، أمۍ سُنٛد یہِ جواب بوٗز، یہِ گوٚو پریشان۔ یہِ درٛاو فوراً، جل جل ووت یہِ بیت المال۔ اتہِ تُلُن آٹا، گھی تہٕ کھجورے، یِم بٔرِن پننٮ۪ن شانن مُبارکن پٮ۪ٹھ تہٕ پننِس غۄلامس دوٚپُن، تہٕ پنٕنۍ غۄلام، یُس أمِس غۄلام اوس، أمۍ ووٚنُس، "امیر المومنین، اے مُسلمانن ہٕنٛدۍ بادشاہ، تُہۍ کیٛازِ چھِو تکلیٖف کران؟ آپ کیوں تکلیف کر رہے؟ لائیے میں پہنچا دوں، تُہۍ دِیِو مےٚ اَتہِ تہٕ بہٕ واتناو أمِس عورت، أمِس زنانہِ ہٕنٛدِس گرٕ واتناو۔" حضرت عمر رضی اللہ تعالیٰ دیُتُکھ جواب، دوٚپُس، "ییٚلہِ نہٕ ژٕ قیامتس منٛز میون بوج ہیٚککھ تُلِتھ، تہٕ از کتہِ تُلناو بہٕ پنُن بوج ژےٚ اَتھِ؟" یہ کہہ کر، امہِ پتہٕ تُلُکھ یہِ سورُے سامان، آپ سارا سامان خود لے کر اس عورت کے پاس پہنچے۔ یہِ سورُے سامان تُلُکھ پننٮ۪ن شانن پٮ۪ٹھ تہٕ واتنووُکھ أمِس عورت، أمِس خاتوٗنہِ ہُنٛد گرٕ۔ پانے بیٖٹھ دانس نِش، خود بیٹھ کر چولہا پھونکا، دانس ہیورووُکھ۔ امہِ پتہٕ کوٚرُکھ کھٮ۪ن چٮ۪ن تیار۔ یِم بچہِ کھٮ۪ونٲیِکھ یَڈٕ بٔرِتھ۔ یُتھُے بچو کھیوٚو تہٕ یِم گٔے خۄش، یِمن ژٔج بۄچھِ۔ چلتے وقت امہِ پتہٕ درٛاو حضرت عمر واپس، مگر نیران نیران ووٚنُکھ، چلتے وقت عورت نے کہا، ییٚمہِ ساتہٕ حضرت عمر نیران چھُ، یہِ زنان ؤژھ، أمۍ ووٚن أمِس، "اے رحم دل انسان، اے رحم دل انسان، خلیفہ بننے کے لائق تو تم ہو نہ کہ عمر۔ اے رحم دل انسان، ژٕے اوسُکھ بادشاہ بننس لایق، ژٕ گژھکھ بادشاہ بنُن، نہ کہ حضرت عمر، نہ کہ حضرت عمر۔" حضرت عمر ووٚتھ، "مائی معاف کرنا، موجی، مےٚ دِزِ معٲفی، مےٚ کر معاف۔ حضرت عمر میں ہی ہوں، بٕے چھُس عمر رضی اللہ تعالیٰ عنہ۔ مجھ سے واقعی کوتاہی ہوئی ہے، پٔزۍ پٲٹھۍ گٔے مےٚ غلطی کہِ وُنِس تامَتھ ہیٚژٕے نہٕ ژےٚ مےٚ خبر۔" اس کے بعد، امہِ پتہٕ درٛاو حضرت عمر رضی اللہ تعالیٰ عنہ، یِمو تھوٚو بیت المال منٛز أمِس زنانہِ تہٕ اَندٮ۪ن بچن وظیٖفہٕ کوٚرُکھ مُقرر۔ باقٕے والسلام۔